لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي لا يبلغ مدحته القائلون ولا يحصي نعماءه العادون ولا يؤدي حقه المجتهدون. الذي لا يدركه بعد الهمم ولا يناله غوث الفطن. ثم الصلاة والسلام والتحية والإكرام على النبي الأمي المكي المدني القرشي الهاشمي العبدي التهامي، مولانا ومولى الثقلين، محبوب رب المشرقين والمغربين، سيدنا ونبينا وشفيع ذنوبنا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين. واللعنة على أعدائهم أجمعين من هذا إلى قيامنا يوم الدين. أما بعد، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال إمام حسين عليه السلام في الوصية: إني لم أخرج عشرا ولا بطرا ولا ظالما ولا مفسدا، بل إنما خرجت لطلب الإصلاح في أمة جدي، وأريد أن آمر بالمعروف وأنهى عن المنكر، وأسير بسيرة جدي وأبي علي بن أبي طالب. اللهم صل على محمد وآل محمد. عزیزان، پروردگار عالم کٔرِن سٲنۍ یہِ ادنیٰ سی عزادٲری قبوٗل۔ آمین۔ یہِ مجلس کٔرِن مجلس نورانی، آمین۔ یہِ مجلس کٔرِن مجلس رحمانی۔ آمین۔ یِم صدا واتنٲیِن بر تربت شہدا۔ آمین۔ ما سبق یِم مجالس تۄہہِ برونٛٹھ کنہِ بپا گٔے، صاحب بصیرت سامعین، امام حسین علیہ السلام سُنٛد سُہ وصیت یُس مدینہ نیران نیران امام حسین علیہ السلامن بیان کٔر، یتھ منٛز امام حسین علیہ السلامن کینٛہہ مقاصد تہِ بیان کٔرۍ تہٕ ما سبق مجالسن منٛز کریو اسہِ اتھ پٮ۪ٹھ بحث تہِ۔ جلدی جلدی تمیُک خلاصہٕ تۄہہِ برونٛٹھ کنہِ پیش کٔرِتھ پکو أسۍ برونٛٹھ کُن، تاکہِ سُہ خاکہٕ روزِ تُہنٛدٮ۪ن ذہنن منٛز۔ یُس اَسہِ راتٕچ مجلس ییٚتٮ۪تھ بپا گٔے، تَتھ منٛز کَرے اَسہِ بیان کہِ امر بالمعروف نہی عن المنکرٕچ واریاہ فضیلت۔ تہٕ تَمہِ ساتہٕ اوس ساروِیو کھۄتہٕ زیادٕ ضروٗرت یُس ٲس امام حسین علیہ السلامس، یُس محسوٗس گٔے ساروِیو کھۄتہٕ زیادٕ ضروٗرت، سۄ ٲس امر بالمعروف تہٕ نہی عن المنکر۔ احادیث، روایات یا واقعات پیغمبر صلی اللہ علیہ وآلہ وسلم، تتھ منٛز تہِ چھِ یہِ تہِ یہِ نتیٖجہٕ أسۍ اخذ کران کہِ واقعاً یِتھ پٲٹھۍ تتھ زمانس منٛز اوس امر بالمعروف نہی عن المنکرٕچ ضروٗرت، تتہِ پٮ۪ٹھ یوٚت تام یُس زمانہٕ گُزریو یا یُس آز زمانہٕ چلان چھِ، یتھ زمانس منٛز تہِ چھِ تِتھے پٲٹھۍ امر بالمعروف تہٕ نہی عن المنکرٕچ ضروٗرت۔ سۭتۍ سۭتۍ کرِ اَسہِ یہِ بحث کہِ کربلا چھِ اقدارٕچ جنگ، نہ کہِ اقتدارٕچ جنگ۔ پتہٕ یُس اَسہِ اقتدار و اقدارو منٛز گۄڈٕنِچ قدر یۄس اَسہِ راتھ بیان کٔر، سُہ کرِ اَسہِ عہد تہٕ بیٚیہِ ذمہ دٲری، کہِ أکِس اِنسانس پٮ۪ٹھ اگر کانٛہہ کٲم یی تٔمِس سونپنہٕ، کانٛہہ کٲم یی تٔمِس دِنہٕ، تٔمِس پزِ سُہ بخوبی سُہ کٲم نِباوٕنۍ۔ تہٕ یُس نہٕ یہِ عہد تہٕ ذمہ دٲری نِباوان چھِ کِہیٖنۍ، یُس نہٕ اَتھ وَتہِ پٮ۪ٹھ کنٹِنیو پَکان چھِ کِہیٖنۍ، تٔمۍ سُنٛد نتیٖجہٕ کیٛاہ چھُ نیران، سُہ تہِ کَرے مےٚ راتھ تۄہہِ برونٛٹھ کَنہِ بیان۔ أکِس دۄن صحٲبِیَن ہٕنٛز ذِکِر کَرے مےٚ تۄہہِ برونٛٹھ کَنہِ، ییٚمہِ تَل اَسہِ یہِ نَنان چھِ کہِ عہد تہٕ ذمہ دٲری یہِ کۭژاہ ضروٗری چھِ أکِس اِنسانَس خٲطرٕ۔ بیٛاکھ اَکھ یُس قدر چھِ، یعنی اقتدارُک واحد اَکھ قدر، سُہ چھُ یہِ کہِ یِتھ پٲٹھۍ امام حسین علیہ السلامن کربلاہس منٛز قیام کوٚر، مدینہ درٛاو کربلا کُن قیام کوٚرُن، تتھ منٛز اوس بوٚڑ بار اکھ قیام یتھ خٲطرٕ اوس، سُہ اوس ظُلم قبوٗل کرُن یا کٲنٛسہِ پٮ۪ٹھ ظُلم کرُن۔ زٕ چیٖز چھِ۔ اکھ چھُ ظُلم کٲنٛسہِ پٮ۪ٹھ کرُن، امام حسین علیہ السلام درٛاو اتھ خلاف تہِ۔ بیٛاکھ گوٚو ظُلم قبوٗل کرُن، امام حسین علیہ السلام درٛاو اتھ خلاف تہِ۔ چاہے کانٛہہ انسان ظُلم کرِ، اسلام چھُنہٕ یہِ تہِ قبوٗل کران کِہیٖنۍ۔ چاہے کانٛہہ انسان ظُلم قبوٗل کرِ، یعنی تٔمِس پٮ۪ٹھ یی ظُلم کرنہٕ، سُہ تُلہِ نہٕ یورٕ آواز کِہیٖنۍ۔ اتھ صوٗرتس منٛز چھِ أمِس تہِ گۄناہ میلان اسلامس منٛز۔ تہٕ اسلامن چھِ یِم دۄشوے چیٖز، چاہے کٲنٛسہِ پٮ۪ٹھ ظُلم کرو، چاہے کانٛہہ اَسہِ پٮ۪ٹھ ظُلم کرِ، اگر نَے آواز أسۍ واپس تُلو، اسلامن چھِ یِم دۄشوے چیٖز گۄناہانِ کبیٖرہن منٛز بیان کٔرمٕتۍ۔ گۄناہانِ کبیٖرہ، یعنی ساروی کھۄتہٕ بٔڑۍ گۄناہ چھِ، چاہے کٲنٛسہِ پٮ۪ٹھ أسۍ ظُلم کرو، چاہے اَسہِ پٮ۪ٹھ کانٛہہ ظُلم کرِ۔ لہذا یِہوٚے ظُلم مٹاونہٕ خٲطرٕ یُس یزیٖدِ وقتن اکھ امیج ٲس لوٗکن برونٛٹھ کنہِ بنٲومٕژ، اکھ پروپیگنڈا اوسُن لوٗکن ہٕنٛدٮ۪ن ذہنن منٛز ترٛوومُت، وۄنۍ اوس سُہ مسلط گوٚمُت تِمن پٮ۪ٹھ۔ یہِ تِمن یزیٖد ونہِ ہا، تہِ ٲسۍ تِم کران۔ لہذا اکھ اوس سُہ تِمن پٮ۪ٹھ ظُلم کران، تہٕ یِم تٔمِس بۄنہٕ کنہِ یہِ حکوٗمت رٹان ٲسۍ، قبوٗل ٲسۍ کران، تِمن پٮ۪ٹھ اوس سُہ ظُلم کران۔ ظُلم کرُن گوٚو الگ، بیٛاکھ گوٚو تِم انسان ٲسۍ پانے سُہ ظُلم قبوٗل کران۔ کٲنٛسہِ أکِس منٛز اوس نہٕ ییٖژ جُرات کینٛہہ کہِ سُہ نیرِ ہا، سُہ وَنہِ ہا یزیٖدِ وقتس، نہ، یۄس ژٕ یہِ کٲم چھُکھ کران، یہِ اوس نہٕ رسول اکرم صلی اللہ علیہ وسلم کران کینٛہہ۔ لہذا ژٕ چھُکھ شریعتس خلاف، أسۍ ہٮ۪کو نہٕ یہِ شریعت چٲنۍ مٲنِتھ کِہیٖنۍ۔ کٲنٛسہِ منٛز ٲس نہٕ جُرات۔ لہذا یِہوٚے جُرات اننہٕ خٲطرٕ، یِہوٚے شعوٗر، یِہوٚے بیدٲری، یِہوٚے غفلت منٛز یِم لوٗکھ تُلنہٕ خٲطرٕ درٛاو امام حسین علیہ السلام مدیٖنہٕ پٮ۪ٹھ کوٚت ووت؟ کربلا کُن۔ یعنی اقدار، یہِ تہِ چھِ اقدارو منٛز اکھ اقدار کہِ کٲنٛسہِ انسانس پٮ۪ٹھ کرو ظُلم یا کٲنٛسہِ انسان سُنٛد ظُلم کرو قبول۔ امیر المؤمنین علی ابن ابی طالب علیہ السلامن چھِ بارہا، اگر أسۍ نہج البلاغہ کھولو پتہٕ پرو، بارہا چھِ امیر المؤمنین علی ابن ابی طالب علیہ السلامن صراحتاً واریاہن جاین فرمومُت، جیسے کہ اکھ مشہور حدیث چھُ امیر المؤمنین علی ابن ابی طالب علیہ السلام سٕنٛز کہ "کونوا للظالم خصما وللمظلوم عونا"، کہ ظٲلمہٕ سٕنٛدِ خٲطرٕ بٔنِو تُہۍ دیوار، تہٕ یُس مظلوم آسہِ تٔمۍ سٕنٛدِ خٲطرٕ بٔنِو تُہۍ مددگار۔ ظٲلمہٕ سٕنٛدِ خٲطرٕ دیوار بنُن، یہِ تہِ چھُ اسلامُک اکھ قانوٗن، تہٕ مظلوم سٕنٛدِ خٲطرٕ مددگار بنُن، یہِ تہِ چھُ اکھ اسلامُک قانوٗن۔ ظٲلِم اگر ظُلم آسہِ کران، پتہٕ روزو أسۍ وٕچھان۔ حدیث چھِ ونان، برابر چھُکھ تِتھے پٲٹھۍ اتھ منٛز شریٖک، یِتھ پٲٹھۍ یہِ ظُلم کرن وول انسان شریٖک چھِ۔ ییٖتیٛاہ أمِس ظُلم کرن وٲلِس انسانس گۄناہ چھِ، تیٖتیٛاہ چھی ژےٚ تہِ گۄناہ، کیازِ ژٕ چھُکھ وٕچھان کہِ ظُلم چھُ گژھان، مگر اتھ ظُلمس خلاف چھُکھ نہٕ ژٕ آواز تُلان کِہیٖنۍ۔ صلوات سوزِ بر محمد۔ لہذا امام حسین علیہ السلام یہِ اکھ چیٖز اسہِ ہیٚچھناوان کہِ اگر تُہنٛدِ وقتہٕ تہِ کانٛہہ ظٲلِم کھڑا گژھِ، لہذا تٔمِس ظٲلمس برونٛٹھ کنہِ چھُو تۄہہِ حسین بٔنِتھ کھڑا گژھُن۔ یِتھ پٲٹھۍ کہِ زن حدیث پٔر اسہِ ما سبق مجالسن منٛز، یۄس امام حسین علیہ السلامن بیان چھِ کٔرمٕژ کہِ "مثلی لا یبایع مثلا"، کہِ مےٚ ہیوٗ حسین ہیٚکہِ نہٕ ییٚمِس ہِوِس یزیٖدس بیعت کٔرِتھ کینٛہہ۔ مےٚ ہیوٗ حسین ہیٚکہِ نہٕ ییٚمِس ہِوِس یزیٖدس بیعت کٔرِتھ کِہیٖنۍ۔ اَمیُک مطلبٕے چھُ یہِ نیران کہِ امام حسین علیہ السلامن تھوٚو تا قیامت تام یہِ فٲصلہٕ کٔرِتھ کہِ یتھ یتھ وقتس منٛز ییٚمِس ہیوٗ یزیٖد کُنہِ جایہِ کھڑا گژھِ، تتھ تتھ وقتس منٛز چھُ تۄہہِ کھڑا گژھُن، تۄہہِ چھُو حسین بنُن، تٔمۍ سُنٛد ظُلم چھُو ختم تۄہہِ کرُن۔ ظُلم وٕچھُن پتہٕ سُہ قبوٗل کرُن، یہِ تہِ چھُ اکھ بوٚڑ بار گۄناہ۔ جناب فاطمۃ الزہرا، تٲریٖخ چھِ لیکھان کہِ جناب فاطمۃ الزہرا سلام اللہ علیہا ٲس خاموش تِتھے پٲٹھۍ، یِتھ پٲٹھۍ امیر المؤمنین علی ابن ابی طالب علیہ السلام 50 ؤرین خاموش اوس۔ مگر ییٚلہِ جناب فاطمۃ الزہرا سلام اللہ علیہن وٕچھ کہِ وۄنۍ آیہِ اقدارن پٮ۪ٹھ آنچ، اقدارن پٮ۪ٹھ آیہِ آنچ، بوٚڑ بار اقدار یُس تتھ وقتس منٛز اوس، سُہ اوس ولایت امیر المؤمنین علی ابن ابی طالب علیہ السلام، سُہ ٲس ولایت الہی۔ لہذا یہِ ظُلم وٕچھِتھ درٛاے جناب فاطمۃ الزہرا سلام اللہ علیہا تہٕ مقابل کوٚرُن اتھ۔ اگر نہٕ جناب فاطمۃ الزہرا سلام اللہ علیہا اتھ مقابل کرِ ہا، گۄناہ گار۔ اگر نہٕ اکھ انسان وۄنۍ ظُلم وٕچھِتھ ظُلمُک مقابل کرِ، سُہ تہِ چھُ گۄناہ گار۔ زٕ لفظ چھِ قرآنن بیان کٔرمٕتۍ، زٕ لفظ چھِ، اکھ چھِ مستضعف، بیٛاکھ چھِ مستضعف۔ مستضعف تہٕ مستصعب، یِم چھِ زٕ لفظ۔ مستضعف گوٚو سُہ اکھ شخصا ییٚمِس پٮ۪ٹھ کانٛہہ انسان جبرن ظُلم چھِ کران، تَمے سۭتۍ چھُ سُہ کمزور باسان، تٔمِس پٮ۪ٹھ چھُ ظُلم کران۔ یِتھ پٲٹھۍ کہِ وٕنکیٚس چھِو تُہۍ کائناتس منٛز وٕچھان، تۄہہِ برونٛٹھ کنہِ چھِ بٔڑ بار اکھ مثال، یِتھ پٲٹھۍ اسرائیل وٕنکیٚس فلسطینس پٮ۪ٹھ ظُلم چھِ کران۔ تہٕ یِم فلسطینٕکۍ لوٗکھ، یِم بنے مستضعف، مستضعف بنے۔ چاہے ایران کٮ۪ن لوٗکن پٮ۪ٹھ یا لبنان کٮ۪ن لوٗکن پٮ۪ٹھ یا کائناتس منٛز یتتھ تہِ کانٛہہ، فقط اسرائیل نہٕ کینٛہہ، کائناتس منٛز یتتھ تہِ کانٛہہ ظٲلِم کٲنٛسہِ انسانس پٮ۪ٹھ ظُلم کرِ، تٔمِس انسانس چھِ ونان مستضعف۔ بیٛاکھ انسان چھُ سُہ، ییٚمِس ونان چھِ مستضعف۔ مستضعف گوٚو سُہ انسان، ییٚمِس پٮ۪ٹھ ظُلم آو کرنہٕ۔ مستضعف گوٚو سُہ انسان، تٔمِس پٮ۪ٹھ چھُنہٕ ظُلم یِوان کرنہٕ کینٛہہ، بلکہِ سُہ چھُ پانہٕ پنُن کردار، پنُن اخلاق یا پنٕنۍ باڈی لینگویج اتھ صوٗرتس منٛز تھاوان کہِ اسہِ چھُ باسان کہِ أمِس پٮ۪ٹھ چھُ کانٛہہ ظُلم، أمِس پٮ۪ٹھ چھُ کانٛہہ ظُلم کرنہٕ آمُت، جبکہِ تٔمِس پٮ۪ٹھ چھُنہٕ ظُلم کٕہٕنۍ کران۔ مگر تٔمۍ سٕنٛز باڈی لینگویج چھِ اَسہِ، تَمہِ تَل چھِ اَسہِ باسان کہِ أمِس پٮ۪ٹھ چھُ ظُلم کانٛہہ کران۔ تہٕ یُس یہِ مستضعف چھِ، أمِس خٲطرٕ چھِ قرآنن فرمومُت کہِ یُس یہِ مستضعف چھِ، أمِس ہسا کرو أسۍ مدد۔ مستضعفس، مستضعفس نہٕ کینٛہہ۔ مستضعف یُس انسان چھُ، أمِس پٮ۪ٹھ چھُ لٲزم سپدان کہِ اگر ژٕ وٕچھان چھُکھ، ژےٚ خلاف چھُ کانٛہہ وقتُک یزید ظُلم کران، ژےٚ پٮ۪ٹھ چھُ وٲجب سپدان ژٕ گژھ کھڑا تمہِ ساتہٕ وقتُک حسین بٔنِتھ، تٔمِس برونٛٹھ کنہِ روز سینہ سپر تہٕ سُہ کرُن خس۔ یہِ چھُ مستضعف۔ تہٕ امام حسین علیہ السلامن تہِ ہیٚچھنٲے أسۍ یی، کربلا ییٚلہِ امام حسین علیہ السلام آو، امام حسین علیہ السلامن تہِ ہیٚچھنٲے أسۍ یی کہِ نہٕ مہٕ کٔرِو کٲنٛسہِ پٮ۪ٹھ ظُلم، نہٕ مہٕ کٔرِو کٲنٛسہِ ہُنٛد ظُلم قبوٗل، برداشت۔ اگر کٲنٛسہِ پٮ۪ٹھ ظُلم کٔرِو، تتھ تہِ چھُو تیٖتیٛاہ گۄناہ، اگر کٲنٛسہِ ہُنٛد ظُلم برداشت کٔرِو، تتھ تہِ چھُو تیٖتیٛاہ گۄناہ۔ امام محمد باقر علیہ السلام فرماوان، پٲنٛژِم امام، امام محمد باقر علیہ السلام فرماوان کہِ اگر کانٛہہ انسان کٲنٛسہِ بیٚکِس انسانس پٮ۪ٹھ ظُلم چھُ کران، پتہٕ وٕچھُتھ ژےٚ کہِ یہِ انسان چھُ کمزور، أمِس پٮ۪ٹھ ہا چھُ یِوان ظُلم کرنہٕ، پتہٕ تُجِتھ نہٕ ژےٚ آواز کِہیٖنۍ، ژٕ چھُکھ برابر تِتھَے پٲٹھۍ شریٖک، یِتھ پٲٹھۍ ہُہ ظٲلِم اَتھ منٛز شریٖک چھُ۔ یا کٲنٛسہِ ہُنٛد حق کھیوٚن، کٲنٛسہِ ہُنٛد حق کھیوٚن، کٲنٛسہِ ہُنٛد حق غصب کرُن۔ غٲلباً چھِ مےٚ امام جعفر صادق علیہ السلام سٕنٛز حدیث تۄہہِ برونٛٹھ کنہِ بیان کٔرمٕژ کہِ من حبس حق المؤمن، ییٚمۍ ہسا کٲنٛسہِ مومنہٕ سُنٛد حق کھیوٚو، اقام اللہ یوم القیامہ 50 الف سنہ، کہِ پروردگار عالم ہسا کرِ تٔمِس قیامتہٕ کہِ روزٕ، قیامتہٕ کہِ وقتہٕ 50,000 ؤرین تھایہِ سُہ تٔمِس کھڑا۔ کیازِ تھایس کھڑا؟ من حبس حق المؤمن، أمۍ ہسا چھُ أکِس مومنہٕ سُنٛد حق کھیوٚمُت۔ اتھ صوٗرتس منٛز یی أمِس عذاب دِنہٕ، قیامتس منٛز یی کہِ یی 50,000 ؤرین تتہِ کھڑا۔ اقام اللہ یوم القیامہ، قیامتس منٛز ہسا یی کھڑا یہِ تھاونہٕ ییٖتہن ساسن ؤرین۔ یہِ چھُ أکِس مومن سُنٛد حق کھیوٚن۔ وۄنۍ ییٚلہِ کانٛہہ انسان کٲنٛسہِ مومنس پٮ۪ٹھ ظُلم کرِ، پتہٕ آسہِ بیٛاکھ مومن یورٕ وٕچھان، تٔمِس کوتاہ عذاب آسہِ تتہِ۔ امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد اکھ صحابی اوس صفوان بن جمال۔ دپان، یہِ صفوان بن جمال، أمِس اوس اوٗنٹن ہُنٛد کاربار۔ أمِس اوس اوٗنٹن ہُنٛد کاربار۔ مگر یُس امہِ وقتُک حٲکِم چھُ اوسمُت، ظٲلِم جٲبِر حٲکِم چھُ اوسمُت، دپان، یہِ چھُ اوسمُت تٔمِس دِوان اوٗنٹ کِرایہِ پٮ۪ٹھ۔ اوٗنٹ پنٕنۍ اوسمُت دِوان کِرایہِ پٮ۪ٹھ۔ دپان، أمِس ووٚن امیر المومنین علی ابن ابی طالب علیہ السلامن اکہِ دۄہ، دوٚپمس، ہے صفوان، کیٛاہ ژٕ چھُکھا پنُن یہِ کاربار امہِ موٗجوٗب کران کہِ یُس یہِ وقتُک حٲکِم، جٲبِر حٲکِم چھُ، ژٕ چھُکھ پنٕنۍ اوٗنٹ أمِس دِوان، پتہٕ چھُکھ أمِس عوضس منٛز اورٕ رٹان کِراے؟ کیٛاہ ژٕ چھُکھا، یعنی أمۍ سٕنٛز کِراے رٹٕنۍ، أمۍ سُنٛد اوٗنٹ یورٕ دیُن، یہِ چھُ اکھ دُعا منٛگان کہِ یہِ حٲکِم، یُس یہِ جٲبِر حٲکِم چھُ، یہِ گژھِ زِندٕ روزُن۔ اگر یہِ زِندٕ روٗد، یہِ نی میٲنۍ یورٕ اوٗنٹ کِراے پٮ۪ٹھ، مےٚ یی اورٕ عوض اورٕ واپس۔ دوٚپنس، کیٛاہ ژٕ چھُکھا یژھان کہِ وقتُک سُہ حٲکِم، سُہ جٲبِر، یُس لوٗکن پٮ۪ٹھ ظُلم آسہِ کران، ژٕ چھُکھا یژھان یہِ تٔمِس سۭتۍ تجارت کرُن؟ پتہٕ چھِ ونان صفوان بن جمال امیر المؤمنین علی ابن ابی طالب علیہ السلامس، نہ حض مولا، ہرگز نہٕ کینٛہہ۔ دپان، کینٛہہ دۄہ گٔے، صفوان بن جمالن کوٚر یہِ تجارتٕے بنٛد۔ تِم اوٗنٹ کٕنۍ صفوان بن جمال۔ یعنی کُنہِ تہِ اعتبار اگر اَسہِ کٲنٛسہِ ظٲلمہٕ سٕنٛز حمایت کٔر، أسۍ چھِ تِتھَے پٲٹھۍ تَتھ منٛز شریٖک، یِتھ پٲٹھۍ سُہ ظٲلِم تَتھ منٛز شریٖک چھِ۔ یہِ چھَنہٕ فقط کربلٕچ کَتھ کینٛہہ، یہِ چھِ وٕنکٮ۪ن چہِ دورٕچ کَتھ تہِ، کہِ اگر وٕنکٮ۪ن کِس دورَس منٛز اَسہِ منٛز کانٛہہ اِنسان کٲنٛسہِ ظٲلمَس حمایت آسہِ کران، کٲنٛسہِ ظٲلمہٕ سٕنٛز حمایت آسہِ کران، اَتھ صوٗرتَس منٛز یِتھ پٲٹھۍ سُہ ظٲلِم تَتھ منٛز شریٖک چھِ، تِتھَے پٲٹھۍ چھِ أسۍ تہِ تَتھ منٛز شریٖک۔ صلوات سوٗزِو برابر۔ یِتھ پٲٹھۍ کہِ امام حسین علیہ السلامن کربلہٕ کِس میدانس منٛز یہِ ارشاد فرمو کہِ قسم چھُم پروردگار عالمہٕ سُنٛد، بہٕ نسا دِمہٕ نہٕ پنُن اَتھٕ أمِس وقتہٕ کِس یزید سٕنٛدِس اَتھس منٛز۔ یا بہٕ نسا کرٕ نہٕ ییٚتٮ۪تھ فرار کینٛہہ۔ بہٕ کرٕ نہٕ فرار کینٛہہ۔ کیازِ کرٕ نہٕ فرار؟ یا بہٕ کیازِ دِمہٕ نہٕ أمِس یزیدِ وقتہٕ سٕنٛدِس اتھس منٛز اتھٕ پنُن؟ یہِ چھُ یِہوٚے، مثلی لا یبایع مثلہ، بہٕ نہ ہٮ۪کہٕ نہٕ أمۍ سٕنٛز بیعت کٔرِتھ کِہیٖنۍ۔ کجا یہِ تہٕ کجا بہٕ؟ بہٕ محمد مصطفیٰ صلی اللہ علیہ وسلم سُنٛد نواسہٕ۔ تہٕ أمۍ سٕنٛدِس اتھس پٮ۪ٹھ کرٕ بہٕ بیعت؟ بہٕ ہٮ۪کہٕ نہٕ پنُن اتھٕ أمِس دِتھ کِہیٖنۍ۔ امام حسین علیہ السلام چھِ یِمے درس ہیٚچھناوان کربلہٕ کِس میدانس منٛز۔ لہذا یہِ اکھ قدر، اقدارن ہُنٛد جنگ، تِمن اقدارن منٛز اوس یہِ اکھ قدر تہِ کہِ امام حسین علیہ السلامن ہیٚچھنٲے أسۍ کہِ نہ گژھو أسۍ کٲنٛسہِ پٮ۪ٹھ ظُلم کرٕنۍ، نہ گژھو أسۍ ظُلم قبوٗل کرٕنۍ۔ اہل بیت علیہم السلامن ہٕنٛدِس نگاہس منٛز، اہل بیت علیہم السلامن ہٕنٛدٮ۪ن نگاہن منٛز یُس یہِ ظٲلم چھُ آسان یا ظُلم قبوٗل چھُ کران یا کٲنٛسہِ پٮ۪ٹھ ظُلم چھُ کران، یہِ انسان کیُتھ چھُ آسان؟ معصوم علیہم السلام فرماوان کہِ العامل بالظلم والمعین، ظُلم کرن وول تہٕ ظُلمس منٛز مدد کرن وول۔ العامل گوٚو ظُلم کرن وول، والمعین یعنی مددگار، یعنی یُس أمِس ظُلمس منٛز مدد کرِ۔ والراضی بہ شرکاء ثلاثہم۔ اکھ گوٚو ظُلم کرن وول، بیٛاکھ گوٚو ظُلمس ساتھ دِنہٕ وول، مدد دِنہٕ وول اتھ منٛز۔ بیٛاکھ گوٚو یُس ظُلمس رٲضی روزِ، یُس ظُلم قبوٗل کرِ۔ دپان یِم ترٛٮ۪نوَے چھِ برابر شریٖک گۄنہن منٛز۔ ظُلم کرن وول تہِ سُے تِتھے پٲٹھۍ، تٔمِس تہِ ییٖتیٛاہ گۄناہ تٔمِس، تیٖتیٛاہ چھِ یُس ظُلمس ساتھ دی، تیٖتیٛاہ گۄناہ چھِ تٔمِس یُس ظُلمس قبوٗل کرِ، یُس ظُلمس پٮ۪ٹھ رٲضی روزِ۔ امہِ حدیثُک مطلب چھُ یہِ نیران کہِ نہ ہیٚکہِ اکھ مؤمن کٲنٛسہِ بیٚکِس مؤمنس پٮ۪ٹھ ظُلم کٔرِتھ، نہ ہیٚکہِ اکھ مؤمن ییٚلہِ بیٚیہِ أکِس مؤمنس پٮ۪ٹھ ظُلم آسہِ گژھان، نہ ہیٚکہِ تٔمِس تتھ منٛز مدد کٔرِتھ۔ نہ ہیٚکہِ کانٛہہ مؤمن کٲنٛسہِ وقتہٕ کِس یزید سُنٛد یا کٲنٛسہِ وقتہٕ کِس ظٲلمہٕ سُنٛد ظُلم قبوٗل کٔرِتھ۔ یہِ چھُ اہل بیت علیہم السلام اسہِ خٲطرٕ فرماوان۔ امام محمد باقر علیہ السلام چھِ فرماوان کہِ من مشى مع الظالم، مشی مطلب گوٚو پکُن۔ دپان یُس ہسا اکھ انسان پوٚک، کٔمِس سۭتۍ پوٚک؟ ظٲلمس سۭتۍ پوٚک۔ اکھ انسان من مشى بہ الظالم، مع الظالم، یُس اکھ انسان پوٚک أکِس ظٲلمس سۭتۍ، لیعینہ، کیازِ پوٚک تٔمِس سۭتۍ؟ تاکہِ سُہ کرِ تٔمۍ سٕنٛز مدد، تٔمِس کرِ مدد تتھ منٛز، سپورٹ کرٮ۪س تتھ منٛز، ظُلم کرنس منٛز کرِ سپورٹ۔ وهو يعلم أنه ظالم فقد خرج من الإسلام۔ پس اے ساتھ دِنہٕ والیا، یُس ژٕ ظٲلمس ساتھ چھُکھ دِوان، أمِس چھُکھ سۭتۍ سۭتۍ پکان، پس ژٕ زٲنۍ زِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ یہِ ظٲلم اسلام منٛز خٲرج گوٚو، تِتھے پٲٹھۍ چھُکھ ژٕ تہِ اسلام منٛز خٲرج گژھان۔ اکھ ظٲلم اگر کٲنٛسہِ پٮ۪ٹھ ظُلم چھُ کران، سُہ گژھِ نہٕ یہِ زانُن کہِ سُہ چھُ ایٖمانس پٮ۪ٹھ باقٕے۔ اسلامُک حُکم چھُ کہِ یہِ چھُ اسلام نِش خٲرج گژھان۔ پتہٕ سُہ اکھ انسانا یُس تٔمِس ظٲلمس ساتھ دی، تتھ صوٗرتس منٛز چھُ سُہ انسان یُس ساتھ چھُ دِوان، سُہ تہِ چھُ اتھ ظُلمہٕ کِس بُنیادس پٮ۪ٹھ یا اتھ ساتھ دِنہٕ کِس بُنیادس پٮ۪ٹھ چھُ یہِ اسلام منٛز خٲرج گژھان۔ یہِ چھِ اہل بیت علیہم السلام اسہِ ہیٚچھناوان۔ یا حضرت موسیٰ علیہ السلام سُنٛد وقت وٕچھو أسۍ۔ حضرت موسیٰ علیہ السلام سُنٛد وقت۔ اذهب، بسم الله الرحمن الرحيم، اذهب إلى فرعون طغى۔ اے موسیٰ، گژھ کوٚت کُن؟ فرعونس کُن۔ سُہ ہسا چھُ سرکش بنیومُت۔ سُہ چھُ بنیومُت سرکش، لہذا گژھ۔ اکھ لڑٲے ٲس حضرت موسیٰ علیہ السلامٕنۍ کٔمِس سۭتۍ؟ فرعونس سۭتۍ۔ مگر بیٛاکھ لڑٲے تہِ ٲس حضرت موسیٰ علیہ السلامس۔ سُہ کٕمن سۭتۍ ٲسٕس؟ بیٛاکھ لڑٲے ٲس حضرت موسیٰ علیہ السلامٕنۍ بنی اسرائیلن سۭتۍ۔ فرعون وقت، یُس وقتُک فرعون اوس، سُہ اوس ظُلم کران، مگر سُہ ظُلم کٕم ٲسۍ قبوٗل کران؟ بنی اسرائیل ٲسۍ سُہ ظُلم قبوٗل کران۔ لہذا حضرت موسیٰ علیہ السلامن دیُت، حضرت موسیٰ علیہ السلامس دیُت پروردگار عالمن یہِ حکم کہ اذهب إلى فرعون، اذهب إلى فرعون إنه طغى، کہ نیر سا فرعونس کُن، سُہ ہسا چھُ سرکش گوٚمُت۔ نیر کر خروج تٔمِس خٲطرٕ۔ مگر تواریخ لیکھان کہ حضرت موسیٰ علیہ السلامن یوٗتاہ فرعون سمجھو یا یوٗتاہ فرعونس سۭتۍ جنگ کوٚرُن، تیوٗتاہ سمجھٲے تٔمۍ بنی اسرائیل تہِ۔ کیازِ سمجھٲوِن بنی اسرائیل؟ امہِ موٗجوٗب کہ یِمے ٲسۍ بنی اسرائیل تِم، یِمو فرعون اتھ مقامس پٮ۪ٹھ اوس واتنومُت۔ فرعونس اوسُکھ ڈیٖل دِژمٕژ، فرعونس اوسُکھ میدان دیُتمُت، لہذا فرعون اوس تِمن پٮ۪ٹھ ظُلم کران۔ یِہوٚے ظُلم اوس یژھان کرُن یزیدِ وقت لوٗکن پٮ۪ٹھ۔ کوٚرُن تہِ ظُلم۔ اگر تٲریٖخ أسۍ تُلو، أسۍ وٕچھو کہِ کۭتیاہ ہزارہا یِمن بادشاہن ہٕنٛز مطالعہ کرو یِہنٛدٮ۪ن زندگین ہُنٛد، پتہٕ وٕچھو کہِ کۭتیاہ مُسلمان یا کۭتیاہ شیعہ چھِ یِمو قتل کٔرمٕتۍ۔ فقط اتھ بُنیادس پٮ۪ٹھ کہِ أسۍ ہسا چھِ تۄہہِ پٮ۪ٹھ یژھان ظُلم کرُن۔ مگر ظُلم قبوٗل کرنہٕ خٲطرٕ اوس نہٕ امام حسین علیہ السلام تیار کِہیٖنۍ۔ لہذا امام حسین علیہ السلامن ہیٚچھنٲے أسۍ یی کہِ ییٚلہِ تہِ کانٛہہ تُہنٛدِس وقتس منٛز کانٛہہ یزید ہیوٗ شخص، کانٛہہ فٲسق فٲجر کھڑا گژھِ، تَمہِ ساتہٕ بٔنِو تُہۍ حسین تہٕ گٔژھِو کھڑا۔ اَسہِ نِش چھُ وٕنکیٚس بہتریٖن مثال کہِ یُس حسین بٔنِتھ کھڑا گوٚو، سُہ گوٚو ایران۔ ایرانس تہِ لٔج یہِ پتہ کہِ اقدار اسلام چھِ یِوان پامال کرنہٕ۔ لہذا اقدار اسلام بچاونہٕ خٲطرٕ کوٚر ایرانن دفاع کمیُک؟ اسلامُک دفاع کوٚر ایران۔ یہِ چھُ سُے ولایت یُس ولایت امیر المؤمنین علی ابن ابی طالب علیہ السلام نہِ پٮ۪ٹھٕ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریفس تام پٔچ، تہٕ پتہٕ آیہِ یِہے ولایت یُس آز اسہِ برونٛٹھ کنہِ ولایت فقیہ کِس صوٗرتس منٛز چھِ۔ سُہ کُس چیٖز چھُ یُس نہٕ اسہِ ولایت فقیہن دیُت؟ ولایت فقیہن دِژ اسہِ اکھ پہچان۔ ولایت فقیہ چھُ سُہ اکھ نظام وٕنکیٚس، ییٚمہِ نظام ذٔریعہٕ أسۍ دُنیاہس منٛز وٕنکیٚس پہچاننہٕ چھِ یِوان۔ ولایت فقیہ چھُ اکھ سُہ نظام یُس سانہِ خٲطرٕ وٕنکیٚس دُنیاہس منٛز آیڈنٹِٹی چھِ۔ ولایت فقیہ چھُ سُہ نظام یُس نظام وٕنکیٚس کُل کائناتس منٛز یِتھ پٲٹھۍ چھُ یِوان چلاونہٕ کہِ اگر کُنہِ تہِ جایہِ کانٛہہ ظٲلِم کھڑا چھُ گژھان، فقط اور فقط چھُ یہِ اکھ نظام یا یِم انسان اتھ نظامس، اتھ نظام کِس پرچمس بۄنہٕ کنہِ زندگی گُزاران چھِ، فقط چھِ تِم انسان کھڑا گژھان أمِس ظٲلمس برونٛٹھ کنہِ، پتہٕ کران أمِس سۭتۍ مقابلہٕ۔ یہِ دیُت ولایت فقیہ۔ توے چھِ یۄس یہِ ولایت فقیہ اسہِ برونٛٹھ کنہِ وٕنکیٚس چھِ، امِچ اہمیت چھِ توے اسہِ برونٛٹھ کنہِ۔ اہمیت گژھو أسۍ امِچ زانٕنۍ تہِ۔ امی ولایتن دِژ اسہِ پہچان دُنیاہس منٛز۔ یِہے ولایت چھِ سُہ یۄس وٕنکیٚس پوٗرٕ دُنیاہس برونٛٹھ کنہِ سپر بٔنِتھ چھِ، اکھ دیوار بٔنِتھ چھِ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ امیر المؤمنین علی ابن ابی طالب علیہ السلامن فرمو کہِ أکِس ظٲلمہٕ سٕنٛدِ خٲطرٕ بٔنِو تُہۍ دیوار۔ کونوا للظالم خصما وللمظلوم عونا، کہِ أکِس ظٲلمہٕ سٕنٛدِ خٲطرٕ بٔنِو تُہۍ دیوار تہٕ أکِس مظلوم سٕنٛدِ خٲطرٕ بٔنِو تُہۍ مددگار۔ پتہٕ ییٚلہِ أسۍ أمِس مظلوم سٕنٛدِ خٲطرٕ مددگار بنو، پتہٕ چھِ مدد کرٕنۍ پروردگارِ عالمہٕ سٕنٛز کٲم۔ قرآنن چھِ بارہا یہِ فرمومُت کہِ ییٚلہِ مومن میدانس منٛز چھِ یِوان، وَأَنزَلَ عَلَى السَّكِينَةِ، پتہٕ ہسا چھِ أسۍ تِمن یور سوزان، یُس یہِ سکینہ ییٚتٮ۪تھ لفظ چھُ قرآنُک، یہِ چھِ مدد۔ پروردگار عالم چھِ یِمن مدد سوزان۔ قرآنس منٛز چھِ بارہا آیت آمژٕ کہِ مومنن ہٕنٛز جماعت چھِ واریاہ قلیل ٲسمٕژ، مگر یِم دشمن چھِ ٲسمٕژ، تِمن چھُ اوسمُت باسان یِم چھِ کثیر۔ ولو کہ امام حسین علیہ السلامس ٲسۍ کربلہٕ کِس میدانس منٛز فقط 72 سۭتۍ، مگر 72 دیُت یہِ شہادت کربلہٕ کِس میدانس منٛز کہ کُل کائناتس منٛز چھِ از حسین علیہ السلام سٕنٛدۍ مانن وٲلۍ۔ امام حسین علیہ السلامن دیُت کُن اکیلا تنہِ تنہا دِژ امام حسین علیہ السلامن صدا کربلہٕ کِس میدانس منٛز۔ حسین علیہ السلام چھُ اَسہِ یی ہیٚچھناوان، تُہۍ نیٖرِو پروردگار عالمہٕ سٕنٛزِ وَتہِ منٛز، تُہۍ نیٖرِو ظٲلمس برونٛٹھ کنہِ، خروج کٔرِو ظٲلمس برونٛٹھ کنہِ، مدد کرٕنۍ چھِ میٲنۍ کٲم، پروردگار عالم فرماوان۔ امام حسین علیہ السلامن دِژ تنہِ تنہا کربلہٕ کِس میدانس منٛز آواز کہ هل من ناصر ينصرنا، چھا کانٛہہ یُس مےٚ مدد کرِ یا میٲنِس بابس، میٲنِس جد سٕنٛدِس دیٖنس مدد کرِ؟ مگر پروردگار عالمن بنٲو امام حسین علیہ السلام سٕنٛز یہِ آواز اکھ عالمی آواز۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ جناب ابراہیم علیہ السلامس پروردگار عالمن حکم دیُت، قرآنس منٛز چھِ بسم اللہ الرحمن الرحیم، اے ابراہیم، وأذن في الناس بالحج، اے ابراہیم، بُلاوُکھ یِم لوٗکھ کتھ خٲطرٕ؟ حجس خٲطرٕ۔ دپان ابراہیم علیہ السلام یتھ جایہِ امہِ ساتہٕ اوس، یتھ صحراہس منٛز اوس، تتھ منٛز ٲسۍ زٕ ژور پانٛژھ نفر حضرت ابراہیم علیہ السلامس سۭتۍ۔ مگر حضرت ابراہیم علیہ السلامن کوٚر واپس یورٕ سوال، دوٚپنس، پروردگار عالمہ، اگر مےٚ یہِ حکم چھُ واتناوُن، یہِ کٕمن تانۍ واتناوُن؟ مےٚ نے چھنہٕ مجمع برونٛٹھ کنہِ، مےٚ گژھن لُکھ ساس 10 20 برونٛٹھ کنہِ آسٕنۍ، أتی واتناوہا بہٕ یہِ چون حکم۔ مگر پروردگار عالمن ووٚننس، ابراہیم، ژٕ چھُکھ کُن زوٚن اتھ صحراہس منٛز، ژٕ دِ آواز فقط اور فقط، کٲم چھِ میٲنۍ یہِ پوٗرٕ دُنیاہس تانۍ واتناوٕنۍ۔ آز چھِ پوٗرٕ دُنیا پٮ۪ٹھ حج کرنہِ گژھان، خانہ کعبس منٛز لوٗکھ گژھان حج کرنہِ۔ امیُک مطلب چھُ یہِ کہ حضرت ابراہیم علیہ السلامن یۄس آواز کُن زٔنۍ ٲس دِژمٕژ تتھ صحراہس منٛز، سُہ چھُ آز تہِ دُنیہکٮ۪ن یِمن لوٗکن ہٕنٛدٮ۪ن کنن تانۍ واتان، تہٕ یِم کوٚت چھِ گژھان؟ حج کرنہِ چھِ یِم گژھان۔ تِتھے پٲٹھۍ امام حسین علیہ السلامن ییٚلہِ کربلا کِس میدانس منٛز یہِ آواز دِژ، هل من ناصر ينصرنا، هل من مغيث يغيثنا، چھا کانٛہہ یُس میٲنِس باب سٕنٛدِس دیٖنس مدد کرِ، میٲنِس جد سٕنٛدِس دیٖنس مدد کرِ؟ امام حسین علیہ السلامن دِژ کُن یہِ آواز، مگر أسۍ چھِ وٕچھان دُنیہکِس کوٗنس کوٗنس منٛز چھِ وٕنکیٚس حسین علیہ السلام سٕنٛدۍ مانن وٲلۍ۔ امیُک مطلب چھُ یہِ کہِ پروردگار عالمن یِتھ پٲٹھۍ حضرت ابراہیم علیہ السلام سٕنٛز آواز عالمی آواز بنٲو، تِتھے پٲٹھۍ بنٲوٕن امام حسین علیہ السلام سٕنٛز یہِ آواز تہِ عالمی آواز۔ صلوات سوٗزِو۔ یہِ چھُ حسین علیہ السلام یُس اَسہِ درس چھُ دِوان۔ یہِ چھُ حسین علیہ السلام یُس اَسہِ سُہ وَتھ چھُ ہاوان یُس حقیٖقی اسلٲمی وَتھ چھُ۔ یہِ چھُ حسین علیہ السلام سُہ وَتھ اَسہِ ہاوان یُس حقیٖقی حسینی وَتھ چھِ۔ حقیٖقی وَتھ اگر کانٛہہ اِنسان لَبہِ، فقط اور فقط اگر تٔمۍ سُنٛد کانٛہہ انجام آسہِ، سُہ چھُ یہِ کہِ حسینی وَتھ واتنایہِ اِنسانَس پروردگار عالمَس تام۔ حسینی وَتھ واتنایہِ أکِس اِنسانَس تَتھ جایہِ، یَتھ جایہِ أمِس اِنسانَس عروٗج میلہِ۔ یہِ چھُ حسین علیہ السلام، ییٚمۍ خروٗج کوٚر یِم اقدار زِنٛدٕ کرنہٕ خٲطرٕ، یَتھ اقدارَس منٛز گۄڈٕنِچ چیٖز ذِمہٕ دٲری چھِ، تہٕ دوٚیِم چیٖز چھِ، نہٕ مہٕ کٔرِو کٲنٛسہِ اِنسانَس پٮ۪ٹھ ظُلُم، نہٕ مہٕ کٔرِو کٲنٛسہِ ہُنٛد ظُلُم برداشت۔ لہذا یِہوٚے ظُلُم وٕچھِتھ درٛاو حسین علیہ السلام مدیٖنہٕ پٮ۪ٹھٕ کربلا، یِہوٚے ظُلُم وٕچھِتھ۔ ییٚلہِ وٕچھُن کوفُک سُہ عالم یَتھ منٛز پَنُن سفیٖر حضرت مسلم ابن عقیل سوزُن، خط لیکھِکھ۔ تٲریٖخ چھِ لیکھان کہِ ستن یا ٲٹھن اوٗنٹن پٮ۪ٹھ سوٗزِکھ تَمہِ ساتہٕ خط امام حسین علیہ السلامس، مگر امام حسین علیہ السلام گوٚو نہٕ پانہٕ، پنُن سفیٖر سوزُن۔ یِہوٚے ظُلُم وٕچھِتھ کوٚر خروٗج امام حسین علیہ السلامن مدیٖنہٕ پٮ۪ٹھ کربلا کُن۔ پنُن حج کوٚرُن تبدیٖل عمرہس منٛز۔ حٲج ٲسۍ حج کران، مگر یہِ لٔجِکھ نہٕ پتہ کہِ نواسے رسول تٔمۍ کوٚر پنُن حج تبدیٖل عمرہس منٛز۔ کیازِ؟ دیٖن بچاونٕکۍ خٲطرٕ۔ یہِ حسین علیہ السلام۔ کُنہِ ساتہٕ چھِ اِنسان یہِ تہِ بہانہٕ بناوان، یِتھ پٲٹھۍ تَتھ وقتَس منٛز بہانہٕ بنٲیِکھ، تَتھ وقتَس منٛز بنٲیِکھ بہانہٕ کہِ اَسہِ چھُ حج کَرُن، اَسہِ چھِ بیٚیہِ کانٛہہ کٲم کَرٕنۍ، کانٛہہ گوٚو بیٚیہِ کُنہِ مُلکَس منٛز، فقط اَمہِ موٗجوٗب کہِ أسۍ دِمو نہٕ حسین علیہ السلامَس ساتھ کینٛہہ۔ مگر حسین علیہ السلام یتھ وتہِ پٮ۪ٹھ درٛامُت اوس، سۄ ٲس پروردگار عالم سٕنٛز وتھ۔ حسین یتھ وتہِ پٮ۪ٹھ درٛامُت اوس، سُہ اوس رسول اکرم صلی اللہ علیہ وسلم سٕنٛز وتھ۔ حسین یتھ وتہِ پٮ۪ٹھ درٛاو، سۄ وتھ ٲس جناب فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز وتھ۔ حسین یتھ وتہِ پٮ۪ٹھ درٛاو، سۄ وتھ ٲس حسین علیہ السلام سٕنٛدِس بٲیِس یعنی امام حسن علیہ السلام سٕنٛز وتھ۔ حسین یتھ وتہِ پٮ۪ٹھ درٛاو، سۄ وتھ ٲس امیر المؤمنین علی ابن ابی طالب علیہ السلام سٕنٛز وتھ، ییٚمیُک ٲخری انجام پروردگار عالم اوس۔ لہذا حسین علیہ السلام درٛاو مدینہ، کربلا کُن خروج کوٚرُن۔ تُہۍ چھِو بارہا بوزان آسان، بس تذکر چھُن دیُن۔ حسین علیہ السلام ییٚلہِ کربلا کِس میدانس منٛز تنے تنہا روٗد، کُن روٗد حسین علیہ السلام۔ تٲریٖخ چھِ لیکھان کہِ حسین علیہ السلام ییٚلہِ تنے تنہا روٗد، حسین علیہ السلامن کٔر اکھ آواز بلند، "هل من ناصر ینصرنا، هل من مغیث یغیثنا۔" یِہے آواز یُس پروردگار عالمن عالمی آواز بنٲو۔ حسین علیہ السلام ییٚلہِ یہِ آواز دِوان، تٲریٖخ چھِ لیکھان کہِ حسین علیہ السلامن ییٚلہِ یہِ آواز دِژ، حضرت علی اصغر علیہ السلامن دیُت پنُن پان منزلہِ منٛز دٲرِتھ۔ تٲریٖخ چھِ لیکھان کہِ حسین علیہ السلامن ییٚلہِ یہِ منظر وُچھ، حسین علیہ السلام گوٚو، بیٖبن ووٚنُکھ، دوٚپہَکھ، "أنِوُن اصغر، دیٖوُن مےٚ کۄچھِ منٛز۔" حسین علیہ السلامن تُل اصغر، درٛاو کربلہٕ کِس میدانس کُن۔ تٲریٖخ چھِ لیکھان کہِ حسین علیہ السلامن ووٚن اکھ جملہٕ یِمن ظٲلمن مخاطب کٔرِتھ، "ان لم ترحمونی فارحم هذا الطفل الصغیر۔" اے ظٲلمو، اگر نَے تۄہہِ میون آر چھُ یِوان، مگر یُس یہِ طفل صغیر چھُ، دۄد چٮ۪وُن بچہِ چھُ، ییٚمِس دِیِو کم از کم ترٛیش۔ مگر ترٛیش میجے نہٕ حسین علی اصغر علیہ السلامس کینٛہہ۔ بیٛاکھ اکھ جملہٕ ووٚن حسین علیہ السلامن کربلہٕ کِس میدانس منٛز، دوٚپنکھ، "اے ظٲلمو، تُہۍ چھِو نا وٕچھان کہِ اصغر چھِ تِتھے پٲٹھۍ تڑپان، یِتھ پٲٹھۍ اکھ گاڈ چھِ تڑپان آسان ترٛیشہِ روٚستُے؟" مگر حسین علیہ السلامس دِژٕکھ نہٕ ترٛیش توتہِ کینٛہہ۔ دپان حسین علیہ السلامن تُل یہِ شیٖر خار، یہِ ترٛووُن اَتھ تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ۔ ییٚمہِ سیٚکہِ ہُنٛد عالم یہِ چھُ کہِ تٲریٖخ چھِ لیکھان کہِ اگر تَتھ پٮ۪ٹھ کانٛہہ چیٖز یی ہا ترٛاونہٕ، سُہ چیٖز دَزِ ہا۔ حسین علیہ السلامن تھوٚو پَنُن یہِ طفل أتھۍ پٮ۪ٹھ۔ پَتہٕ ووٚنُن یِمن ظٲلمن، دوٚپنکھ، "دِیِو ییٚمِس ترٛیش دام اکھ۔" مگر علی اصغر علیہ السلامس آو نہٕ ترٛیش دام دِنہٕ کینٛہہ، بلکہِ علی اصغر علیہ السلامس آو ہُرمُلٲنۍ طرفہٕ اکھ تیٖر دِنہٕ۔ کُس تیٖر آو ہُرمُلٲنۍ طرفہٕ دِنہٕ؟ سُہ تیٖر آو دِنہٕ ہُرمُلٲنۍ طرفہٕ۔ تٲریٖخ چھِ لیکھان، سُہ اوس اکھ سُہ تیٖر، یتھ تیٖرس کینٛہہ خصوٗصیت آسہٕ۔ دپان، یہِ تیٖر اوس تیوٗت قدس منٛز بوٚڑ، یوٗتاہ قد اوس نہٕ علی اصغر علیہ السلامس کینٛہہ۔ دپان، یہِ تیٖر اوس تتھ وقتس منٛز استعمال گژھان اوٗنٹن ذبح کرنہٕ خٲطرٕ، اوٗنٹن نحر کرنہٕ خٲطرٕ۔ سُے تیٖر آو چلاونہٕ گلوئے علی اصغر علیہ السلامس پٮ۪ٹھ۔ دپان، علی اصغر علیہ السلام گوٚو شہیٖد۔ أمِس پننِس باب سٕنٛدٮ۪ن اتھن پٮ۪ٹھ، امام حسین علیہ السلام نٮ۪ن اتھن پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرِ حسین علیہ السلام؟ تٲریٖخ چھِ لیکھان کہِ حسین علیہ السلام چھِ أمِس صغیٖرس تُلان تہٕ نیران۔ کوٚت پکان؟ حسین علیہ السلام چھِ أکِس جایہِ کُن پکان۔ اتتھ چھِ پننہِ امہِ شمشیٖر سۭتۍ حسین علیہ السلام قبر کھنان۔ کیازِ کھٔنِن قبر أمۍ سٕے أکِس شہیٖدس کربلہٕ کِس میدانس منٛز؟ نتہٕ حسینن وُنِس تام واریاہ لاش ٲسۍ وٕچھمٕتۍ۔ عون محمد سُنٛد لاش اوس حسین علیہ السلامن وٕچھمُت۔ علی اکبر علیہ السلام سُنٛد لاش اوس حسین علیہ السلامن وٕچھمُت۔ حضرت عباس علیہ السلام سُنٛد لاش اوس حسین علیہ السلامن وٕچھمُت۔ مگر حسین علیہ السلامن کیازِ کھوٚن أمِس شیٖر خار سٕنٛز قبر؟ کیازِ کھٔنِن أمِس شیٖر خار سٕنٛز قبر تہٕ دفن کوٚرُن یہِ شیٖر خار؟ اکھ بوٚڑ بار عالم، تِم چھِ لیکھان پننہِ کِتابہِ منٛز، علامہ جعفر شوستری علیہ الرحمہ، تِم چھِ پننہِ کِتابہِ منٛز لیکھان، شاید ما آسن کینٛہہ وجوہات امام حسین علیہ السلامن، کہِ امام حسین علیہ السلامن کوٚر یہِ شیٖر خار توے دفن۔ تتھ منٛز چھِ تِم گۄڈٕنیُک وجہ یہِ لیکھان کہِ امام حسین علیہ السلامن کوٚر پنُن یہِ شیٖر خار امہِ موٗجوٗب دفن کہِ تنہٲیی ہُنٛد عالم اوس، کٕہٕنۍ اوس نہٕ وٕچھان حسین علیہ السلامس۔ لہذا حسین علیہ السلامن یوٚژھ کہِ بہٕ کرہن یتھ تنہٲیی منٛز یہِ پنُن شیٖر خار دفن۔ دوٚیِم وجہ چھِ تِم لیکھان یہِ کہِ یِتھ پٲٹھۍ باقین شہدان تنہٕ نِش سر آو جدا کرنہٕ، ییٚمِس صغیٖرس گژھِ نہٕ تنہٕ نِش یہِ سر جدا کرٕنۍ کِہیٖنۍ، توے کوٚرُن یہِ شیٖر خار پنُن دفن۔ ترٛیٚیِم وجہ چھِ تِم یہِ لیکھان کہِ شاید ما سوٗنٛچ امام حسین علیہ السلامن یہِ کہِ ییٚلہِ سرہائے شہدا بُلاون، ییٚلہِ یِم لاشہِ کربلٕچ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ آسن، پتہٕ یِن گُرۍ دوراونہٕ یِمن لاشن پٮ۪ٹھ، گُرۍ سُمو سۭتۍ گژھِ نہٕ پامال گژھُن علی اصغر علیہ السلام سُنٛد لاشہِ کینٛہہ۔ یِم ٲسۍ یِم وجوہات، یِمن وجوہاتن پٮ۪ٹھ علی اصغر علیہ السلام امام حسین علیہ السلامن دفن کوٚر۔ تٲریٖخ چھِ لیکھان کہِ ییٚلہِ منتقم خون حسین علیہ السلام حضرت مختار، لیکھان چھِ روایت کہِ حضرت مختار ییٚلہِ امام حسین علیہ السلام نہِ خوٗنُک انتقام اوس ہٮ۪وان، دَپان حضرت مختارس برونٛٹھ کنہِ اوس کربلُک اکھ ظٲلِم، تٔمِس چھِ تٲریٖخن ناو لیوٗکھمُت ابو خلیق۔ ابو خلیقس پرُژھ حضرت مختار علیہ الرحمن، کیٛاہ پرُژھنس؟ دوٚپنس، ابو خلیق، تَلہ مےٚ وَن کربلہُک کانٛہہ سُہ منظر، یتھ منظرس پٮ۪ٹھ ژےٚ رحم ٲسی امام حسین علیہ السلامس پٮ۪ٹھ۔ مگر ابو خلیقن کیٛاہ ووٚننس واپس؟ دوٚپنس، بہٕ وَنہٕ نہٕ منظر۔ حضرت مختارن ووٚننس واپس، دوٚپنس، نہ، مےٚ وَن کانٛہہ کربلہُک تیُتھ منظر، یتھ منظرس پٮ۪ٹھ ژےٚ رحم ٲسی حسین علیہ السلامس پٮ۪ٹھ آمُت۔ تٲریٖخ چھِ لیکھان کہِ ابو خلیق چھِ واپس ونان، دپان چھُس، اے مختار، اکھ مقام چھُ سُہ، یتھ مقامس پٮ۪ٹھ مےٚ پانہٕ چھُ دعا کوٚرمُت پروردگار عالمس کُن، اے خدایا، مےٚ دِ وۄنۍ موت۔ حضرت مختار چھُس ونان، دپان چھُس، مےٚ وَن سُہ موقع کُس چھُ؟ دپان چھُس ابو خلیق یورٕ واپس، دپان چھُس، اے مختار، اگر ہٮ۪مت چھے بوز تیٚلہِ۔ سُہ چھُ سُہ واقعہ، ییٚلہِ مےٚ وُچھ حسین علیہ السلام اوس پننِس أمِس شیٖر خارس دفن کران۔ ییٚلہِ دفن کوٚرُن، پتہٕ ییٚلہِ سرہائے شہدا گٔنٛزرٲیِکھ، دپان سرہائے شہدا ییٚلہِ گٔنٛزرٲیِکھ، اتہِ اوس 71 سر یِوان۔ دپان أمۍ ظٲلمن ووٚن، أمۍ کوٚر حُکم، دوٚپُن، 72 سر کتہِ چھِ؟ یُس مےٚ یہِ 72 سر دی أنِتھ، بہٕ دِمہٕ تٔمِس بوٚڑ بارٕ انعام۔ دپان یِم ظٲلِم درٛاے۔ ابو خلیق چھِ بیان کران، ابو خلیق بیان کران، دپان یِم ظٲلِم درٛاے اکٹھے کربلٕچ اکھ تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ، مگر کیٛاہ ٲسۍ کران؟ دپان یِمن ٲسۍ اتھن منٛز تِم نیزٕ، گُرٮ۪ن پٮ۪ٹھ ٲسۍ پکان، یہِ نیزٕ ٲسۍ زٔمیٖنس منٛز لایان، یہِ نیزٕ ٲسۍ زٔمیٖنس منٛز لایان۔ دپان اکھ ظٲلِم گوٚو تتھ جایہِ، تٔمِس ٲس پتہ کہِ حسین علیہ السلامن کتٮ۪تھ کوٚر پنُن یہِ شیٖر خار دفن۔ دپان درٛاو، پنُن یہِ نیزٕ تُلُن، یہِ لویُن أکِس جایہِ سیٚکہِ منٛز۔ دپان ییٚلہِ یہِ نیزٕ واپس تُلُن، اتھ نیزس بۄنہٕ کنہِ اوس علی اصغر علیہ السلام سُنٛد دفن۔ ابو خلیق چھِ بیان کران، دپان چھُس، اے مختار،